یعنی حرام نِش بچُن، نافرمٲنی نِش بچُن، فرما بردٲری ہٕنٛز وتھ اختیار کرٕنۍ۔ مگر تقویٰ چھُنہٕ یُتُے یوت کینٛہہ۔ رۄب دپان، اگر تۄہہِ یِم متقین آسنو وٕچھِنۍ، یِم کم گٔے؟ الذین ینفقون فی السراء۔ یِمن متقینن چھو نشٲنی، ییٚلہِ یِمن رۄب چھُ گژھان مہربان، یِمن چھُ سوزان رۄب، یِمن چھُ دِوان رۄب، یِمن چھُ اتھ اندر پروردگار واریاہ وسعت کران عطا، یِمن چھِ اللہ تعالیٰ آسودٕ حٲلی کران عطا۔ رۄب چھُ فرماوان، یِم چھِ آسودٕ حٲلی منٛز خرچاوان۔ ییٚلہِ یِمن آسان چھُ، یِم چھِنہٕ تھاوان جمعہٕے یوت۔ یتھ نہ قرآن مجیدن کوٚر بیان، ویل لکل ہمزۃ لمزہ الذی جمع مالا وعددہ یحسب ان مالہ اخلدہ۔ رۄب فرماوان، وٲل ٲسِن تِمن، یِم برونٛہہ کنہِ ٲسِتھ تہِ اشارٕ کرن پننِس بٲیِس ڈسگریس کرنہٕ خٲطرٕ، پنُن بوے کمزور پیش کرنہٕ خٲطرٕ، یِم پتہٕ کنہِ روٗزِتھ تہِ غیبت کرن، یا رسول اللہ۔ یِمن غیبت کرن والٮ۪ن، یِمن برونٛہہ کنہِ ٲسِتھ أچھ ناٹہٕ کرن والٮ۪ن، اتھٕ سۭتۍ أکِس اکھ اشارٕ کرن والٮ۪ن، وٕچھ سا آوٕے ہسا، وٕچھ سا آوٕے ہسا۔ ییٚلہِ کٲنٛسہِ آسہِ، اللہ تعالیٰ بچٲیِن، أمِس بے عزتی کرٕنۍ، أچھو سۭتۍ ہاوان بے عزتی نظر۔ یہِ گوٚو ہُہ، ژےٚ چھے پتہ یہِ کُس گوٚو؟ أچھو سۭتۍ تہِ اشارٕ کران، برونٛہہ کنہِ ٲسِتھ، پتہٕ کنہِ ٲسِتھ غیبت کران۔ رۄب دپان، یِہنٛدِ خٲطرٕ چھُ وٲل۔ وٲل چھُنہٕ یِہنٛدے یوت خٲطرٕ کینٛہہ۔ الذی جمع مالا وعددہ۔ بیٚیہِ چھُ وٲل تِہنٛدِ خٲطرٕ تہِ، یِمن اللہ تعالیٰ ہن چھُ مال آسان دیُتمُت۔ کیٛاہ چھُنکھ آسان دیُتمُت؟ مال۔ تِم کیٛاہ چھِ کران؟ جمع کران۔ وعددہ۔ بیٚیہِ چھِ کران تتھ کاونٹنگ، گِنتی۔ دپان، اتھ گژھِ نہٕ وۄتھُن کانٛہہ حصہٕ، یہِ گژھِ روزُن برابر بڑان، اتھ گژھِ نہٕ کُنہِ چیٖزٕچ میانہِ کمی گژھٕنۍ، یہِ گژھِ روزُن لچھن تہٕ کرورن منٛز بحال۔ نہ چھُس دِوان فرض زکوٰۃ، نہ چھُس دِوان نفلی صدقہٕ۔ مالس منٛز چھُ دۄیہِ قٕسمُک حق۔ اکھ گوٚو یتھ زن ونان چھِ أسۍ فرض صدقہ، بیٚیِس چھِ أسۍ ونان نفلی صدقہ۔ دۄشوے صدقہٕ تہٕ دۄشوے حق چھِ سانہِ خٲطرٕ لٲزم۔ اگر أسۍ پتھ روزو، تیٚلہِ کوٚر بیٚیِس جایہِ سورہ توبہس منٛز رۄبن بیان، ؤنِو تِمن یا رسول اللہ صلی اللہ علیہ وسلم۔ کمن؟ الذین یکنزون الذهب والفضة، یِمن اللہ تعالیٰ ہن چھُ دیُتمُت سۄن تہٕ چاندِ ہٕنٛدۍ خزان۔ یِم گرس منٛز چھِ سۄن تہِ تھاوان، چٲنۍ تہِ تھاوان۔ اصلی سِکہٕ اوس برونٛٹھ یی، یۄس یہِ کرنسی چھےٚ نا، یہِ چھِ امہِ پتہٕ آمٕژ۔ اصلی کرنسی کیٛاہ چھِ؟ سۄن تہٕ چٲنۍ۔ اوے وٕچھِو تُہۍ حدیثس اندر تہِ، زکاتُک یُس زن مقدار تہٕ نصاب چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ ییٚمِس 7.5 تول سۄن آسہِ گرس منٛز، 52.5 تول چٲنٛدۍ آسہِ گرس منٛز۔ نقد چھُ پتہٕ قیاس آمُت أتھۍ پٮ۪ٹھ کرنہٕ۔ یہِ چھُ نۄقطہٕ، تُہۍ تھٲیزیو یاد۔ نقد چھُنہٕ اصلی تتہِ آمُت وننہٕ کینٛہہ، تتہِ چھُ آمُت وننہٕ ییٚمِس 7.5 تول کیٛاہ آسن؟ سۄن، 52.5 تول چٲنٛدۍ۔ پتہٕ چھُ علماہن زٕ حصہٕ۔ نقدس کروا أسۍ سۄنس پٮ۪ٹھ قیاس کِنہٕ چاندِ پٮ۪ٹھ قیاس؟ دۄشوٕنی چھِ دلیل پننہِ جایہِ۔ اکھ جماعت چھُ علماہن ہٕنٛز دپان، ییٚمِس گرس منٛز آسہِ ؤریس تیوٗت رقم، یوٗتاہ 7.5 تول سۄنس چھُ قۭمتھ، یوٗتاہ أمِس گرِ آسہِ نقد، یوٗتاہ 7.5 تولن چھُ بازرس منٛز وٕنکیٚنس نٮ۪رکھ سۄنس، یوٗتاہ گژھِ آسُن گرِ، تیٚلہِ چھُ یہِ واتان، تیٚلہِ چھُ یہِ صاحبِ نصاب۔ کیٛاہ چھُ؟ صاحبِ نصاب، نمبر 1۔ نمبر 2، علماہن ہُنٛد دپان، یِمن گرس منٛز آسہِ 52.5 تول چاندِ برابر۔ کیٛاہ رقم؟ سُہ چھُ سمان أزکِس اصطلاحس اندر 50,000 پٮ۪ٹھ 30,000، 50,000 پٮ۪ٹھ 30,000۔ أسۍ تہِ چھِ ونان، نسا سۄن نہٕ کینٛہہ، چاندی۔ کیازِ اگر سۄنس پٮ۪ٹھ یی قیاس کرنہٕ، تیٚلہِ چھِ واریاہ کم لوٗکھ یِم زن صاحبِ زکوٰۃ چھِ۔ علماء چھِ دپان، نسا اتھ اندر گوٚو یِہوٚے چاندِ ہُنٛدُے نصاب انُن، رقم انُن۔ یِم چھِ سمان 25,000 پٮ۪ٹھ 30,000۔ ییٚمِس گرس اندر چھِ ؤریس جمع، أمِس چھُ اتھ 2.5% کرُن الگ۔ وۄنۍ ییٚمِس سۄن تہٕ چٲنٛدۍ یا اتھ برابر رقم چھُ گرِ، ثم لا ينفقونها في سبيل الله، امہِ پتہٕ چھُنہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز یہِ چیٖز خرچاون وول بنان۔ یہِ چھُ تھاوان جمعٕے یوت گرس اندر، نہ چھُس نفلی دِوان، نہ چھُس فرض دِوان۔ فبشرهم بعذاب أليم۔ ہُتہِ چھُکھ دپان رۄب بشارت، مگر رۄب چھُ دپان پتہٕ سۭتۍ، یِمن لُکن دِیِو بشارت، دٔپِتھ گوٚو تنبیہ، یِمن لُکن کٔرِو ذلالت، دٔپِہُکھ رب العالمیٖنن چھُ سۄن تہٕ چٲنۍ تھاونہٕ باوجوٗد تُہنٛدِ خٲطرٕ تیار تھوٚومُت دردناک عذاب۔ پروردگارا، یتھ جماعتس نجات، پروردگارا، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال النبي صلى الله عليه وسلم: لو كانت الدنيا تعدل عند الله جناح بعوضة ما سقى كافرا منها شربة ماء. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. باز آ، باز آ، هر آنچه هستی باز آ. گر کافر و غبر و بت پرستی باز آ. این درگه ما درگه ناامیدی نیست، صد بار اگر توبه شکستی باز آ. اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضان کیو عظیم لمحاتو، عظیم لحظاتو منٛز چھِ أسۍ پنٕنۍ لیل و نہار بسر کران۔ اللہ تعالیٰ کٔرِن سون ماہ رمضان قبول۔ اللہ تعالیٰ کٔرِن سٲنۍ صدقہٕ و خیرات قبول، سٲنۍ دعا کٔرِن قبول۔ اللہ تعالیٰ کٔرِن بیمارن شفا۔ رب العالمین کٔرِن ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ آمین یا رب العالمین۔ مسند احمد کہِ حوالہٕ تہٕ سنن نسائی کہِ حوالہٕ حضرت سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ فرماوان، مےٚ کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، مرنی بعمل، مےٚ ؤنِو سۄ عمل۔ محدثین چھِ لیکھان، ییٚتھس تہِ امہِ اندازُک سوال لٔبِو تُہۍ پننٮ۪ن اسلافن ہُنٛد، صحابہ کرامن ہُنٛد، رضوان اللہ تعالیٰ علیہم اجمعین۔ امہِ نِش چھُ مراد آسان یۄس مےٚ جنتس واتنایہِ۔ اوے چھُ اوٚنمُت امام احمد رحمت اللہ علیہن۔ مراد اوس مرنی بعمل یدخلنی الجنہ، مےٚ ؤنِو سُہ عمل ییٚمہِ سۭتۍ بہٕ جنتس اندر دٲخل گژھٕ، جنت کرٕ حٲصِل۔ یی چھُ مقصد۔ روزدٲری ٲسۍتن، اجتماع ٲسۍتن، نماز ٲسۍتن، حج ٲسۍتن، زکوٰۃ ٲسۍتن، تلاوت ٲسۍتن، ذکر و اذکار ٲسۍتن۔ پٔتۍ کِنۍ کیٛاہ چھُ ہدف مُسلمان سُنٛد؟ بس رب العالمین گژھِ جنت کرُن عطا، جہنم کہِ نارٕ نِش گژھِ دیُن نجات۔ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہن تہِ کوٚر عرض، مےٚ ؤنِو سُہ عمل ییٚمہِ سۭتۍ بہٕ جنتس واتہٕ۔ یورٕ چھِس عملہِ ہُنٛد نسخہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ چھِس فرماوان؟ علیک بالصوم۔ جنتُک نسخہٕ ژھارن والہِ، جنتس اندر پنٕنۍ ذات دٲخل کرناون والہِ، اگر یژھان چھُکھ مےٚ گژھِ پروردگار دیُن جہنم کہِ نارٕ نِش نجات، رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ کیازِ رۄبن فرمو، فمن زحزح عن النار، یُس تۄہہِ اندر پتھ آو رٹنہٕ از نارِ جہنم، یُس بچاونہٕ آو جہنم کہِ نارٕ نِش، وادخل الجنۃ، بیٚیہِ آو دٲخل کرنہٕ جنتس اندر، فقد فاز۔ مکان بناون والٮ۪ن مبارک، دکان بناون والٮ۪ن مبارک، کمپلیکس بناون والٮ۪ن مبارک، دولت زینن والٮ۪ن مبارک۔ أسۍ کرو نہٕ انکار، نہ چھُ کران دین انکار۔ دین چھُ ونان، الید العلیا خیر من الید السفلی۔ دپان، پیٹھمہِ اتھٕ وول چھُ بہتر بٔنمہِ اتھٕ کھۄتہٕ۔ رب العالمین گژھِ تھاوُن ہمیشہِ دِنہٕ والٮ۪ن اندر۔ رب العالمین گژھِ تھاوُن ہمیشہِ فیاض لُکن اندر، سخاوت کرن والٮ۪ن اندر، خرچاون والٮ۪ن اندر۔ کیازِ رۄبن کوٚر بیٚیِس جایہِ بیان، سُہ چھُ سورہ آل عمران، یتھ منٛز چھِ تلاوت کران زیادَے پہم تہٕ مُسلمانن چھِ یِمن آین پٮ۪ٹھ نظر روزان۔ رۄب چھُ فرماوان، وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض۔ ؤلِو، ؤلِو میانیو بندو، دوٗرِو اللہ تعالیٰ سٕنٛدِس مغفرتس کُن۔ رۄب دپان، میٲنِس مغفرتس اندر ٲسۍزیو دور لگاوان، اتھ منٛز ٲسۍزیو سبقت کران، اتھ منٛز ٲسۍزیو مقابل کران، اتھ منٛز ٲسۍزیو أکِس اکھ برونٛہہ گژھنُک کردار پیش کران۔ رۄب فرماوان، میٲنِس مغفرتس کُن بٔنِو دورن وٲلۍ، وجنة عرضها السماوات والأرض، بیٚیہِ بٔنِو تتھ جنتس کُن دور تُلن وٲلۍ، ییٚمیُک کھجر کوٚر رۄبن پانہٕ آسمانن تہٕ زٔمیٖنن برابر بیان۔ سُہ جنت چھُ تیوٗتاہ وسیع، یوٗتاہ تۄہہِ آسمان تہٕ زٔمیٖن چھُ وسیع باسان۔ زٔمیٖن کۭژاہ وسیع چھِ، تۄہہِ چھو پانس پتہ۔ کانٛہہ انسان ہیٚکہِ نہٕ دعویٰ کٔرِتھ، بہٕ چھُس زٔمیٖنس سٲرسٕے پھیوٗرمُت۔ ہیٚکیٛاہ کانٛہہ؟ نہ۔ آسمانس تام ووتمُت؟ وننہٕ چھُ یِوان، یُس یژھان چھُ، بہٕ گوٚژھُس واتُن گۄڈٕنِکِس آسمانس۔ صحیح احادیثن منٛز چھُ آمُت، تیٚلہِ گژھٮ۪س آسٕنۍ 500 ؤری عمر۔ کوٗتاہ؟ 500 ؤرین گژھِ پکُن کنٹینیوسلی، نہ گژھِ شۄنٛگُن، نہ گژھِ کھیوٚن، نہ گژھِ چیوٚن، نہ گژھِ تھکھ کڑُن، نہ گژھِ آرام کرُن۔ ییٚلہِ 500 ؤرین کنٹینیوسلی پکہِ، تیٚلہِ واتہِ گۄڈٕنِکِس آسمانس تام۔ پتہٕ ییٚلہِ بیٚیہِ 500 ؤرین پکہِ، واتہِ دوٚیمِس آسمانس تام۔ یِم گٔے ستھ آسمان۔ یِم گٔے 3500 ؤری گژھنس آسٕنۍ تیٚلہِ عمر، ییٚلہِ یژھان چھُ بہٕ گوٚژھُس واتُن کوٚت؟ ستن آسمانن تام۔ رۄب دپان، یُس یہِ جنت چھُ، یہِ چھُ آسمانن برابر تہِ تہٕ زٔمیٖنن برابر تہِ۔ مگر تیار چھُ یہِ کرنہٕ آمُت کٕہٕنٛدِ خٲطرٕ؟ یہِ چھُنہٕ عام انسانن ہٕنٛدِ خٲطرٕ کینٛہہ۔ اعدت للمتقین۔ یہِ جنت چھُ آمُت تیار تھاونہٕ، تیار کرنہٕ، یِم لوٗکھ متقی تہٕ پرہیزگار چھِ۔ تقویٰ کیٛاہ گوٚو؟ تقویٰ چھِ وسیع معنی۔ لغوی طور گوٚو تقویٰ وقایہ منٛز درٛامُت، یعنی بچاو تِمو کامیو نِش یِم منع کرِ اسلامن، تِمو تمام وتو نِش پرہیز کرُن یِم منع کرِ اسلامن، تِمے اوت وتہٕ اپناونہِ یِم وتہٕ اپناونُک اسہِ اجازت دیُت اسلامن، قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو لغوی طور تقویٰ، یعنی حرام نِش بچُن، نافرمٲنی نِش بچُن، فرما بردٲری ہٕنٛز وتھ اختیار کرٕنۍ۔ مگر تقویٰ چھُنہٕ یُتُے یوت کینٛہہ۔ رۄب دپان، اگر تۄہہِ یِم متقین آسنو وٕچھِنۍ، یِم کم گٔے؟ الذین ینفقون فی السراء۔ یِمن متقینن چھو نشٲنی، ییٚلہِ یِمن رۄب چھُ گژھان مہربان، یِمن چھُ سوزان رۄب، یِمن چھُ دِوان رۄب، یِمن چھُ اتھ اندر پروردگار واریاہ وسعت کران عطا، یِمن چھِ اللہ تعالیٰ آسودٕ حٲلی کران عطا۔ رۄب چھُ فرماوان، یِم چھِ آسودٕ حٲلی منٛز خرچاوان۔ ییٚلہِ یِمن آسان چھُ، یِم چھِنہٕ تھاوان جمعہٕے یوت، یتھ نہٕ قرآن مجیدن کوٚر بیان، ویل لکل ہمزۃ لمزہ الذی جمع مالا وعددہ یحسب ان مالہ اخلدہ۔ رۄب فرماوان، وٲل ٲسِن تِمن، یِم برونٛہہ کنہِ ٲسِتھ تہِ اشارٕ کران پننِس بٲیِس ڈسگریس کرنہٕ خٲطرٕ، پنُن بوے کمزور پیش کرنہٕ خٲطرٕ، یِم پتہٕ کنہِ روٗزِتھ تہِ غیبت کران، یا رسول اللہ۔ یِمن غیبت کرن والٮ۪ن، یِمن برونٛہہ کنہِ ٲسِتھ أچھ ناٹہٕ کرن والٮ۪ن، اتھٕ سۭتۍ أکِس اکھ اشارٕ کرن والٮ۪ن، وٕچھ سا آوٕے ہسا، وٕچھ سا آوٕے ہسا۔ ییٚلہِ کٲنٛسہِ آسہِ، اللہ تعالیٰ بچٲیِن، أمِس بے عزتی کرٕنۍ، أچھو سۭتۍ ہاوان بے عزتی نظر۔ یہِ گوٚو ہُہ، ژےٚ چھے پتہ یہِ کُس گوٚو؟ أچھو سۭتۍ تہِ اشارٕ کران، برونٛہہ کنہِ ٲسِتھ، پتہٕ کنہِ ٲسِتھ غیبت کران۔ رۄب دپان، یِہنٛدِ خٲطرٕ چھُ وٲل۔ وٲل چھُنہٕ یِہنٛدے یوت خٲطرٕ کینٛہہ۔ الذی جمع مالا وعددہ۔ بیٚیہِ چھُ وٲل تِہنٛدِ خٲطرٕ تہِ، یِمن اللہ تعالیٰ ہن چھُ مال آسان دیُتمُت۔ کیٛاہ چھُنکھ آسان دیُتمُت؟ مال۔ تِم کیٛاہ چھِ کران؟ جمع کران۔ وعددہ۔ بیٚیہِ چھِ کران تتھ کاونٹنگ، گِنتی۔ دپان، اتھ گژھِ نہٕ وۄتھُن کانٛہہ حصہٕ، یہِ گژھِ روزُن برابر بڑان، اتھ گژھِ نہٕ کُنہِ چیٖزٕچ میانہِ کمی گژھٕنۍ۔ یہِ گژھِ روزُن لچھن تہٕ کرورن منٛز بحال۔ نہ چھُس دِوان فرض زکوٰۃ، نہ چھُس دِوان نفلی صدقہٕ۔ مالس منٛز چھِ دۄیہِ قٕسمُک حق۔ اکھ گوٚو یتھ زن ونان چھِ أسۍ فرض صدقہ، بیٚیِس چھِ أسۍ ونان نفلی صدقہ۔ دۄشوے صدقہٕ تہٕ دۄشوے حق چھِ سانہِ خٲطرٕ لٲزم۔ اگر أسۍ پتھ روزو، تیٚلہِ کوٚر بیٚیِس جایہِ سورہ توبہس منٛز رۄبن بیان، ؤنِو تِمن یا رسول اللہ صلی اللہ علیہ وسلم۔ کمن؟ الذین یکنزون الذهب والفضة، یِمن اللہ تعالیٰ ہن چھُ دیُتمُت سۄن تہٕ چاندِ ہٕنٛدۍ خزان۔ یِم گرس منٛز چھِ سۄن تہِ تھاوان، چٲنۍ تہِ تھاوان۔ اصلی سِکہٕ اوس برونٛٹھ یی، یۄس یہِ کرنسی چھےٚ نا، یہِ چھِ امہِ پتہٕ آمٕژ۔ اصلی کرنسی کیٛاہ چھِ؟ سۄن تہٕ چٲنۍ۔ اوے وٕچھِو تُہۍ حدیثس اندر تہِ، زکاتُک یُس زن مقدار تہٕ نصاب چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ ییٚمِس 7.5 تول سۄن آسہِ گرس منٛز، 52.5 تول چٲنٛدۍ آسہِ گرس منٛز۔ نقد چھُ پتہٕ قیاس آمُت أتھۍ پٮ۪ٹھ کرنہٕ۔ یہِ چھُ نقطہٕ، تُہۍ تھٲیزیو یاد۔ نقد چھُنہٕ اصلی تتہِ آمُت وننہٕ کینٛہہ، تتہِ چھُ آمُت وننہٕ ییٚمِس 7.5 تول کیٛاہ آسن؟ سۄن، 52.5 تول چٲنٛدۍ۔ پتہٕ چھُ علماہن زٕ حصہٕ۔ نقدس کروا أسۍ سۄنس پٮ۪ٹھ قیاس کِنہٕ چاندِ پٮ۪ٹھ قیاس؟ دۄشوٕنی چھِ دلیل پننہِ جایہِ۔ اکھ جماعت چھُ علماہن ہٕنٛز دپان، ییٚمِس گرس منٛز آسہِ ؤریس تیوٗت رقم، یوٗتاہ 7.5 تول سۄنس چھُ قۭمتھ، یوٗتاہ أمِس گرِ آسہِ نقد، یوٗتاہ 7.5 تولن چھُ بازرس منٛز وٕنکیٚنس نٮ۪رکھ سۄنس، یوٗتاہ گژھِ آسُن گرِ، تیٚلہِ چھُ یہِ واتان، تیٚلہِ چھُ یہِ صاحبِ نصاب۔ کیٛاہ چھُ؟ صاحبِ نصاب، نمبر 1۔ نمبر 2، علماہن ہُنٛد دپان، یِمن گرس منٛز آسہِ 52.5 تول چاندِ برابر۔ کیٛاہ رقم؟ سُہ چھُ سمان أزکِس اصطلاحس اندر 25,000 پٮ۪ٹھ 30,000، 25,000 پٮ۪ٹھ 30,000۔ أسۍ تہِ چھِ ونان، نہ سا سۄن نہٕ کینٛہہ، چاندی۔ کیازِ اگر سۄنس پٮ۪ٹھ یی قیاس کرنہٕ، تیٚلہِ چھِ واریاہ کم لوٗکھ یِم زن صاحبِ زکوٰۃ چھِ۔ علماء چھِ دپان، نہ سا، اتھ اندر گوٚو یِہوٚے چاندِ ہُنٛدُے نصاب انُن، رقم انُن۔ یِم چھِ سمان 25,000 پٮ۪ٹھ 30,000۔ ییٚمِس گرس اندر چھِ ؤریس جمع، أمِس چھُ اتھ 2.5% کرُن الگ۔ وۄنۍ ییٚمِس سۄن تہٕ چٲنٛدۍ یا اتھ برابر رقم چھُ گرِ، ثم لا ينفقونها في سبيل الله، امہِ پتہٕ چھُنہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز یہِ چیٖز خرچاون وول بنان۔ یہِ چھُ تھاوان جمعٕے یوت گرس اندر، نہ چھُس نفلی دِوان، نہ چھُس فرض دِوان۔ فبشرهم بعذاب أليم۔ ہُتہِ چھُکھ دپان رۄب بشارت، مگر رۄب چھُ دپان پتہٕ سۭتۍ، یِمن لُکن دِیِو بشارت، دٔپِتھ گوٚو تنبیہ، یِمن لُکن کٔرِو ذلالت، دٔپِہُکھ رب العالمیٖنن چھُ سۄن تہٕ چٲنۍ تھاونہٕ باوجوٗد تُہنٛدِ خٲطرٕ تیار تھوٚومُت دردناک عذاب۔ پروردگارا، یتھ جماعتس نجات۔ پروردگارا، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ یُس یہِ گرس منٛز تھوٚوُ سۄن تہٕ چٲنٛدۍ جمع، خرچووُن نہٕ کینٛہہ، تُلوُہس نہٕ کِہیٖنۍ۔ وۄنۍ روٗزِو تیٚلہِ، رب العالمین دپان تِمن، تُہۍ روٗزِو وۄنۍ تیار، یِم اتھ چھِ پتھ رٹان۔ یوم یحمی علیہا فی نار جہنم فتکوی بہا جباہہم و جنوبہم و ظہورہم۔ یِمو لوٗکو گرس منٛز تھوٚو مال جمع، خرچووُکھ نہٕ فی سبیل اللہ، یِمن لوٗکن ؤنِو، اتھ سۄنس تہٕ چاندِ، اتھ سِکس کاڑِ جہنمس منٛز پروردگار، گرٛٮ۪کنایس جہنمس اندر پروردگار۔ اتھ بنن پتہٕ پچہِ، یہِ گژھِ پچن منٛز تقسیٖم۔ یِمے پچہِ لاگہِ پروردگار أمِس سۄن تھاون وٲلِس، چٲنۍ تھاون وٲلِس پروردگار، ڈیکس تہِ لاگٮ۪س یِمے نارو پچہِ۔ اللہ بچٲیِن، اللہ بچٲیِن، لڑکانٮ۪ن تہِ لاگٮ۪س یِمے نارو پچہِ، اور پٔتۍ کِنۍ پُشتس تہِ لاگٮ۪س یِمے نارو پچہِ پروردگار۔ پتہٕ ونٮ۪س، "ھذا ما کنزتم لانفسکم"، یِہوٚے گوٚو چون خزانہٕ یُتھ ژےٚ گرس منٛز اوسُتھ جمع تھوٚومُت۔ "فذوقوا العذاب بما کنتم تکنزون"، ول ژٕ آز امیُک پننہِ خزانُک مزٕ یُتھ ژےٚ اوسُے سٮ۪ٹھاہ ٹوٹھ، ییٚمہِ ساتہٕ ژےٚ ونان ٲسی 2.5% دِتھ، ژٕ اوسُکھ نہٕ دِنہٕ خٲطرٕ تیار۔ تہٕ بہٕ چھُسو وِد اتھارٹی ونان۔ اگر کٔشیٖرِ منٛز زکوٰۃ دِن، نہ پیٚیہِ ادارٕ والٮ۪ن گرٕ پتہٕ گرٕ پھیرُن، نہ روزن یتیٖم کورِ نکھٕ والنے، نہ روزن مۄنڈٕ مسکیٖن تہٕ محتاج اتھٕ دارنس۔ برابر واتہِ پرٛٮ۪تھ کٲنٛسہِ پنُن حصہٕ، پنُن پنُن گرٕ، پرٛٮ۪تھ کانٛہہ گژھِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ پانے کھڑا۔ یوٚتام أسۍ تہِ چھِ وٕچھان، بہٕ تہِ چھُس پھیران، پنٕنۍ صدر چھِ ییٚتھٮ۪نس، ذمہٕ دار چھِ ییٚتھٮ۪نس، یِم چھِ پھیران۔ بہٕ چھُسو ونان، کٔشیٖرِ منٛز چھِنہٕ 5% تہِ لوٗکھ مکمل زکوٰۃ دِنہٕ وٲلۍ وٕنہِ نظرِ یِوان۔ 5% لُکھ تہِ چھِنہٕ پننِس مالس مکمل زکوٰۃ ادا۔ یِہوٚے تتھ کٲشِر پٲٹھۍ ونان مُجہِ پیٚٹھۍ۔ کٲشِر پٲٹھۍ کیٛاہ چھِ ونان؟ مُجہِ پیٚٹھۍ۔ آیہِ ذمہٕ دار برونٛہہ کُن، مُجہِ پیٚٹھۍ مِلہٕ ونان۔ دِژ ساسا، 2000، زیادٕ کھۄتہٕ زیادٕ ییٚمِس 10 لچھ واتن، سُہ تہِ چھُ 10,000 دِوان، 15,000 دِوان۔ 5% تہِ چھِنہٕ مُسلمان تِم، یِم رمضان برونٛٹھ یا رمضانس منٛز کرِہن مکمل کیلکولیشن، پتہٕ دپِہن، أسۍ دِمو پننِس مالس زکوٰۃ۔ تہٕ رۄبن اوس وعدٕ کوٚرمُت، یُتھ نہٕ تۄہہِ خیال آسِوٕ، زکوٰۃ ادا کرنہٕ سۭتۍ گژھِ تُہنٛدِس مالس کمی، بلکہِ چھُ زکوٰۃ ادا کرنہٕ سۭتۍ اکھ گژھان تۄہہِ تزکیہ۔ تزکیہ کیٛاہ گوٚو؟ پٲکی۔ اکھ چھُ گژھان تۄہہِ پاک، بیٚیہِ چھُو تۄہہِ زکوٰۃ دِنہٕ ادا کرنہٕ سۭتۍ پنُن مال بڑاوان در دربارِ حضرت اللہ۔ اتھ مالس چھنہٕ زکوٰۃٕچ رقم الگ کرنہٕ پتہٕ کمی گژھان کینٛہہ، بلکہِ چھُ یہِ مال بڑاوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تہٕ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ فرمووُکھ، اکھ تھٲیزِ پنُن پان روزدار، کیازِ فإنه لا عدل له، روزدٲری برابر چھے نہٕ کٕہٕنۍ عمل۔ دوٚیِم فرمووُکھ، یُس یژھان آسہِ مےٚ گوٚژھ پروردگار دیُن جنت، سُہ بٔنِو خرچاون وول فی السراء والضراء۔ ییٚلہِ تٔمِس آسہِ، تَمہِ ساتہٕ تہِ بٔنِو خرچاون وٲلۍ۔ اگر تنگی تہِ آسہِ، تنگی وِزِ تہِ گژھِ نہٕ پنُن اتھٕ پتھ رٹُن، توتہِ گژھِ کینٛہہ نتہٕ کینٛہہ رۄب سٕنٛزن وتن منٛز خرچاونُک کردار پیش کرُن۔ امے خٲطرٕ چھِ از تۄہہِ ضلعی جمعیت اہل الحدیث اننت ناگ اسلام آباد برونٛہہ کُن آمٕتۍ، ییٚتہِ جموں کشمیرس اندر أسۍ ساسہٕ بدٮ۪ن بچن تہٕ بچین چھِ الحمدللہ تعلیٖم دِوان، دینی تربیت کران۔ الحمدللہ، ییٚتہِ رفاہ عامس اندر لچھن تہٕ کرورن منٛز خرچاونہٕ یِوان، ییٚتہِ دارالمواساتس اندر ٹیلرنگ، کٹنگ وغیرہ پننٮ۪ن بچین أسۍ چھِ مفت فراہم کران، ییٚتہِ مۄنڈن مسکیٖنن مختلف ادارن اندر چھِ مختلف اوقاتن پٮ۪ٹھ یِوان سٮ۪ٹھاہ زیادٕ معاونت کرنہٕ، ییٚتہِ غریٖب غرباتن تہِ چھِ یِوان اتھٕ روٚٹ کرنہٕ۔ تتہِ چھِ از أسۍ آمٕتۍ پننہِ امہِ اہم ادارٕ کہِ حوالہٕ، یتھ تُہۍ ونان چھِو معہد الہدیٰ لتعلیم البنات، یتھ منٛز وُنیُک تامتھ قومن کرِ 191 عالمہ حٲصِل۔ کۭژاہ؟ 191۔ یہِ چھُ اَسہِ 2017 منٛز کوٚرمُت شروٗع۔ 2017 پٮ۪ٹھ وُنیُک تام درٛاے اَتہِ 191 عالمہ، بیٚیہِ درٛاے کینٛہہ حافظہ۔ اَسہِ چھُ اَمہِ خٲطرٕ پلان بنوومُت، أسۍ چھِنہٕ بازٕرۍ پھیران کینٛہہ، أسۍ چھِ مسجدن پننٮ۪ن گژھان، اَتہِ چھِ آسوٗدٕ حال یِم زکوٰۃ۔ تۄہہِ چھُ ییٚتہِ بوٚڑ پروجیکٹ، تُہۍ چھِو تَتھ مُتعلق مُبارک بٲدی ہٕنٛدۍ حقدار۔ سُہ گوٚو جامع اہل الحدیث، الحمدللہ، یتھ زن کرورن اندر خرچہٕ چھُ۔ أسۍ یِمہٕ ہاو نہٕ تۄہہِ برونٛٹھ کُن، کیازِ تۄہہِ چھُ بوٚڑ پروجیکٹ، مگر زکوٰۃ ہٮ۪کو نہٕ اتھ جامعس پٮ۪ٹھ خرچٲیِتھ۔ کِنہٕ خرچاوو؟ خرچاوا؟ زکوٰۃ چھُو اَسے دیُن، دیٖوا؟ نہ دیُن چھُ۔ اگر نہٕ دِیِو، أسۍ ہٮ۪کو یُتُے یوت ؤنِتھ کہِ سوال گژھِ تۄہہِ۔ أسۍ چھِ وٕنکیٚنس ذمہٕ دار، پگاہ ہیٚکہِ ییٚتیُک بیٛاکھ کانٛہہ میون رفیٖق ذمہٕ دار ٲسِتھ۔ ییٚلہِ تٔمِس اکھ خطوطن ہُنٛد طریٖقہ کار آسہِ وضع آمُت کرنہٕ، تٔمِس آسہِ لائن کھیٖنچنہٕ آمٕژ، تٔمۍ سٕنٛدِ خٲطرٕ گژھِ نہٕ یِم ادارٕ چلاوٕنۍ صُبحن مُشکِل۔ اوے چھِ أسۍ پھیران، امہِ خٲطرٕ چھُ کرُن اوٚڑ دۄہ متعین ؤریَس منٛز، 12 رٮ۪تن منٛز یا اکھ دۄہ۔ پننہِ آمدنی منٛز چھُ دیُن اوٚڑ دۄہ یا چھُ دیُن اکھ دۄہ۔ اوٚڑ دۄہ چھُ گژھان 7,500، اکھ دۄہ چھُ گژھان 15,000۔ یعنی ؤریَس منٛز چھُ تۄہہِ پنُن زکوٰۃ، نفلی صدقہٕ، فرض صدقہٕ منٛز دیُن امہِ ادارٕ خٲطرٕ اکھ دۄہ یا اوٚڑ دۄہ۔ ؤتھتو گۄڈٕنیُک نفر تھوٚد، یُس دَپہِ، میون گوٚو اکھ دۄہ ؤریَس منٛز، ییٚمہِ ساتہٕ تۄہہِ خۄش گژھِ۔ رٮ۪تہٕ پتہٕ رٮ۪تہٕ ترٛٲوتو 500، رٮ۪تہٕ پتہٕ رٮ۪تہٕ ترٛٲوتو 1000، دۄیہِ رٮ۪تہٕ ترٛٲوتو، ترٛیٚیہِ رٮ۪تہٕ ترٛٲوتو۔ وٕچھو گۄڈٕنیُک نفر کُس گژھِ کھڑا، یُس دَپہِ، میون گوٚو اکھ دۄہ یا اوٚڑ دۄہ۔ وٕچھو ییٚتہِ جامع اہل حدیثس، ییٚتہِ تۄہہِ کرور بوٚد الحمدللہ ییٚتھٮ۪نس پیش کوٚروٕ۔ أسۍ وٕچھو جمٲعتی طور کۭتیاہ چھِو تُہۍ حساس تہٕ بیدار۔ ییٚتہِ پٮ۪ٹھ گژھن اَسہِ 50 نفر وٕنکیٚنس کھڑا گژھٕنۍ، یِم دَپن، تھٲیِو اوٚڑ دۄہ تہٕ اکھ دۄہ سانہِ آمدنی ہُنٛد مدرسۃ البنات خٲطرٕ بفضل اللہ تعالیٰ۔ وٕچھو کُس انسان گژھِ گۄڈٕنیُک کھڑا، تیٚلہِ دَپو أسۍ، تُہۍ ہسا چھِو جمٲعتی طور سنجیدٕ تہٕ حساس۔ مسجد چھِ ہٮ۪کان پنٕنۍ محترم، یِم وۄتھن تھوٚد انشاءاللہ۔ اہن حظ، اکھ دۄہ پنٕنۍ محترم۔ نہ، تھوٚد ؤتھِو، اللہ تعالیٰ دِیِو ہمت تہٕ حوصلہٕ۔ اکھ دۄہ پنٕنۍ محترم۔ ناو لیکھنٲیِو، برونٛہہ کُن یِیِو انشاءاللہ۔ وٕچھو کُس نفر وۄتھِ تھوٚد، یُس دَپہِ، میانہِ طرفہٕ تھٲیِو انشاءاللہ اوٚڑ دۄہ، یُس زن ژوٗرِم نفر تھوٚد وۄتھِ۔ اللہ تعالیٰ کرِ اوٚڑ دۄہ پنُن محترم، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ جذبہ ایثار قبول پننہِ دربار۔ یُس یژھن بہٕ دِمہٕ صرف رٮ۪تس منٛز اکھ ماز کِلوٗ، رٮ۪تس منٛز دِمہٕ بہٕ صرف اکھ ماز کِلوٗ، بس۔ ییٚتہِ تُہۍ ستہِ لٹہِ چھِو کھیاوان پنُن عیال، تتہِ چھِو أسۍ ونان شیٚیہِ لٹہِ کھیٚیِو، اکہِ لٹہِ کھیٚیِوکھ یِم کورِ۔ کُس دی رٮ۪تس منٛز اکھ ماز کِلوٗ؟ 700 رۄپیہِ۔ یا دی پنُن محترم، تھوٚد ؤتھِو انشاءاللہ۔ تھوٚد ؤتھِو، رب العالمین سٕنٛدِ یژنہٕ سۭتۍ ہمت تہٕ حوصلہٕ کٔرِو۔ برونٛہہ کُن یِیِو پننٮ۪ن ذمہٕ دارن نِش۔ رب کٔرِو پننِس رحم و کرم۔ اہن حظ، تھوٚد ؤتھِو پنٕنۍ محترم۔ اللہ تعالیٰ دِنو جزایہِ خیر۔ رب العالمین کٔرنو پننِس رحم و کرمس اندر جاے۔ بیٚیہِ یُس یہِ بوٚڑ پروجیکٹ چھُو تۄہہِ ییٚتہِ شروع کوٚرمُت، اتھ کٔرنو غیبی مدد پروردگار۔ وٕنہِ ؤتھۍ شیٚے ستَے نفر تھوٚد، مےٚ دوٚپ 50 نفر۔ مےٚ دوٚپ کم از کم وۄتھن 50 نفر تھوٚد، وۄنۍ چھِ کمٕے پرٕ اتھ۔ سُہ گوٚو 42 نفر چھِ پرٕ، بس۔ 42 نفر وۄتھن تھوٚد۔ اہن حظ، اکھ دۄہ پنٕنۍ محترم، الحمدللہ رب العالمین۔ رب العالمین کٔرنو یہِ جذبہ ایثار پننہِ دربارٕ قبول، روزدٲری کٔرنو قبول، تۄہہِ تہِ اسہِ تہِ۔ اللہ تعالیٰ کٔرِن آفات و بلیاتو نِش نجات عطا۔ ییٚمہِ محلہٕ کٮ۪ن گامہٕ کٮ۪ن بیمارن کٔرِن شفا، بے اولادن کٔرِن اولاد صالح عطا۔ سٲری مسلمان یِن برونٛہہ کُن، ییٚتھٮ۪نس چھِ صدر محترم تہِ، تُہنٛدۍ صدر تحصیل تہِ، تہٕ یِمن نِش لیکھناین پنُن ناو، بیٚیہِ دِن پنُن فون نمبر، تاکہِ أسۍ تھاوو انشاءاللہ ؤریس منٛز تُہُنٛد ناو تہِ تِمن اصحاب خیرن منٛز درج کٔرِتھ، یِم زن یہِ ادارٕ چلاونس منٛز وٕنکیٚنس انتہٲئی زیادٕ کلیدی کردار چھِ اختیار کٔرِتھ پنُن پان اللہ تعالیٰ سٕنٛدِ ییٚمہِ۔ اکھ دۄہ بیاکھ، الحمدللہ۔ اللہ تعالیٰ کٔرنس یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنس آباد، خیر و برکتس اندر کٔرنو جاے، آفات و بلیاتو نِش دِنو نجات۔ اللہ تعالیٰ کٔرنو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ پنٕنۍ تائید تہٕ نصرت عطا۔ ٲخری عشرٕ چھُ چلان، اللہ تعالیٰ لیکھن اسہِ شبِ بیدار لُکن اندر۔ سون قیام اللیل کٔرِن قبول، شبِ قدر ہٕنٛدِس شبس، فضیلتس، عظمتس تہٕ شفاعتس کٔرِن امیدوار پروردگار۔ افطار ووتا؟ بسم اللہ الرحمن الرحیم۔